والله تتی شی جوان این فون کران چه فرمان مولی صاحب اتکن از گو باشد فالو این گناه هست من ملاویس من خطر که حال چه سلام سلام یہ کیا چھے یہ چھے محاسبہ نفس یلی نفس اس محاسبہ کران چھے چھونا نا بکرا رجوع بیما خیر اس کن است پیس بن اجسامن بن نفوسن محاسبہ کرن دیکھ آئیز اگر محاسبہ کر انسان کے اگر نی ات آڈیٹ کر کے اسی بے حساب وکن زندگی ام ساتھ آتی پنی زندگی سنات چھے بزرگ اس کیا چھے پتر وال سفید گسا اسی سنان ات زندگی کبور گزر تو ای پیس انسان اس وقت بیس محاسبہ کرن تم دو آئیس انسان اس قدر پتر حساب سندر آسنی ات نفس چھے تر قسم قرآنن کر امک تر اقسام بیان گوڈنکوی نفس امارہ یہ چھ سنفس اس انسانس شہوتن کن رغب کران چھ یہ چھ سنفس اس انسانس بر اخلاقن تا عاداتن کن طرف رغب کران چھ یعنی چھ برائی کن انسانس کھینچا اس نفس امارہ چھ یہ چھ انسانس برائی ہند حکم دیوان یہ چھ انسانس برائی کن کھینچان یہ چھ انسانس برائی پر آماد کران الا ما رحم ربی سوائے یمس اللہ تعالی رحم کر سوائے یمس اللہ تعالی بچائی ان ربی غفور الرحیم بے شک شمون پروردگار غفور الرحیم بڑ معاف کرنوال اور رحم کرنوال یہ گو آخ قسم نفس امارہ یہ چھ انسانس برائی کن کھینچان یہ انسانس برعادتن کن کھینچان اچھونا نفس امارہ اور بیاخ نفس مطمئنہ اس سوچان چھ سورہ فجر سے اندر امک ذکر یہ گو سن نفس اس انسانس گندگی یا گند عاداتو نیش تس گند صفاتو نیش انسانس صاف پاک تھائی اور اصل اخلاقن پر آماد کری یا ایتہ النفس المطمئنہ اے پاک روح یو سروح اس انسانس گندگی نش دور اس تھوان سنفس اس منا اس انسانس کہ مکر یہ کام کیشی بر کام اسی سنفس اس انسانس آماد کران چھ اصل اخلاقن کن اصل صفاتن کن امس نفس سی ون امس روح سی ون امس آدم سندھ روح قبض گئس نفس قبض گئس امس انسانس مگر یہ ایسے مطمئنہ یہ انسانس روح قبض گئس اگر یہ مطمئنہ ایس تلی امس ون اللہ تعالیٰ سن طرف اے پاکیزہ روح اے نفس مطمئنہ ارجعی الی ربک پاک والی پنیس پروردگار سکن راضیت مرضیہ سچکتے میں سرج اور سچکتے رج سرج یس ون فدخلی فی عبادی اور گس مینن ممتاز بندن اندر شامل یعنی جنتین اندر شامل من اللہ تعالی جنتس اندر آلات بالا مقام چاہتا کرمت ودخلی جنتی اور بگر جنتس اندر داخل یہ سنفس اس مطمئنہ صاف پاکیز گندگی نش دور اور اتھے کن بیاک نفس نفس لوامہ یہ سنفس اس انسان اس ملامت کاری یہ سنفس اس انسان اس ملامت کران چھے یم ساتھی گناہ کران چھے اس وچان چھے امک ذکر چھے سورہ قیام اس اندر لا اقسم بیوم القیامہ ولا اقسم بالنفس اللوامه بیشم قسم ام نفس اللوامک کیاز کہ اللہ تعالی ام قسم تے کیاز قیامت اس اندر یم مجرم آسن یم اللہ تعالی سن انکار ایسے کرمت یم نافرمانی ایسے کائنات سٹ کرمس یم یت زمین سٹ نافرمانی ایسے کرمس نافرمان آسن رودمت یکر ملامت پنس پانس تم سات کاش کہ میں ایسے کیا میں ایسا نیک اعمال کرمز با ایسا فرما بردار رب سن بنیام اور یہ انسان اس وکنس تھی
ییٚمہِ ساتہٕ اِنسانَس گۄناہ گژھان چھِ یہِ چھِ نفسہِ لوامہ آسان یُسمَس کیٛاہ ملامت کَران چھِ ژےٚ گٔے فلٲنۍ کیٛاہ گۄناہ. اور یِم ترٛےٚ نفس چھِ أکسٕے نفسَس منٛز آسان, اَکٕے صِفت ترٛےٚ صِفت أکسٕے نفسَس. گوٚو ترٛیشوَے چیٖز چھِ یِم أکِس نفسَس اَنٛدَر آسان, اَکھ اَمارہ, بیٚیہِ لوامہ, بیٚیہِ یِتھَے کٔنۍ أسۍ وٕچھان چھِ مُطمعنہ. میٛانیو ٹاٹھو,